تٔمۍ اوس سُہ جواب دیُتمُت۔ تٔمۍ اوس مولا امیر المومنین تِتھِس أکِس کیریکٹرس منٛز شٲمِل ہوومُت، دوٚپمُت اوسنکھ، اگر کانٛہہ چھُ یُس زن بچن چھُ نِوان ژوٗرِ، یُس زن نہٕ زانٛہہ نٮ۪ماز چھُ پران، یُس زن صرف پنٕنۍ تلوار استعمال چھُ کران، تٔمِس چھُ ناو علی مرتضیٰ خاتم برعلی۔ وۄنۍ وٕچھِو تُہۍ، یِمن یہِ حٲکِم آسہِ، ییٚمۍ زن پنٕنۍ لُکھ آسن تیار کٔرمٕتۍ علی مرتضیٰ ہس خلاف، یِم کتھٕ وٕچھِتھ تِہنٛدۍ شُرۍ، تِہنٛدۍ بٲژ کیٛاہ آسن؟ امام زین العابدین فرماوان، دپان، ییٚمہِ ساتہٕ أسۍ شام کِس بازارس منٛز دٲخل گوٚو، اتہِ آسہٕ زنانہٕ کنجن پٮ۪ٹھ، تِم آسہٕ تھزرس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ اوٗنٹن پٮ۪ٹھ حضرت زینب کبریٰ تہٕ باقی اولیاء مکرمہ آسہٕ پکان، دپان تِم ٲسۍ گرم آب تِمن پٮ۪ٹھ۔ گرم آب ٲسۍ لایان۔ گرم آب ٲسۍ لایان جناب زینب کبریٰ ہس پٮ۪ٹھ۔ کٔمِس جناب زینب کبریٰ ہس پٮ۪ٹھ؟ ییٚمِس کربلاہس منٛز رِدا نی۔ ییٚمِس کربلاہس منٛز رِدا ٲسٕکھ نِمٕژ۔ یِمن رزٕ گنجمژٕ آسن ٲسِکھ تھٲومٕتۍ أڑکس پٮ۪ٹھ۔ میانیو عزیزو، امام سجاد روایت کران، امام سجادٕنۍ روایت چھِ کہِ ییٚمہِ ساتہٕ یِم اسیران واتنٲیِکھ بازار شامس منٛز، اَڑیو آسہِ کنہِ تُجمژٕ، اَڑیو ٲسۍ یِم کیۄنٛگل تُلمٕتۍ۔ کیۄنٛگل چھُنہ آسان، کیۄنٛگلس ونان عربی پٲٹھۍ جمر۔ کیۄنٛگُل چھُنہ آسان نازُک، کیۄنٛگل ٲسۍ تِمن لاگان۔ کیازِ کہِ تِمن ٲس تعلیٖم غلط۔ تِمن اوسُکھ غلط ووٚنمُت جناب علی مرتضیٰ سۭتۍ۔ تِمے ٲسۍ یِمن پٮ۪ٹھ نارٕ تَلہٕ یِوان۔ رٲوی روایت کران، ییٚمہِ ساتہٕ یِم پکان ٲسۍ، ییٚمہِ ساتہٕ اہلِ بیتن یِمن اوٗنٹن پٮ۪ٹھ پکناوان ٲسۍ، اکھ وقت ووت، اکھ وقت ووت، جناب زینب کبریٰ ووت۔ ییٚمہِ ساتہٕ سُہ اوٗنٹہٕ پٮ۪ٹھ بۄن ؤژھ، اکھ زنان آیہِ دوان دوان حضرت فضہس نِش، دوٚپنس، اے خاتوٗن، یُس زن یہِ برٛونٛہہ برٛونٛہہ چھُے نا ژےٚ پکان، یُتھُے یہِ پکان چھِ، ییٚتٮ۪تھ یہِ قدم چھِ ترٛاوان، اَتٮ۪تھ کیٛازِ چھُ خوٗنٕے یوت آسان؟ جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ دوٚپنَس، یی گوٚو سُہ اوٗنٹہٕ پٮ۪ٹھٕ، یُتھُے یہِ قدم چھُ ترٛاوان، یُتھُے یہِ قدم چھُ تُلان، یہِ رنٛگ کیٛازِ چھُ بدلان؟ دوٚپنَس، حضرت فضہن، دوٚپنَس، ژےٚ چھے پتہ یِم کم چھِ؟ دوٚپنَس، یِمے چھِ آلِ رسول، یِمَن ہے گوٚو شریعت یِتھَے کٔنۍ۔ صبر، صبر، زیادٕ وَنہٕ۔ صبر کٔرِو، صبر کٔرِو۔ دوٚپنَس، یِمے چھِ آلِ رسول۔ جزاکم ربکم، جزاکم ربکم، جزاکم ربکم۔ دپان ییٚمہِ ساتہٕ بازارِ شام ختم گوٚو، ییٚتہِ کۭتیاہ چھِ یِم زن شام چھِ گٔمٕتۍ؟ واریاہ چھِ۔ مےٚ چھُ باسان ییٚتہِ آسہِ کانٛہہ۔ یُتھُے یہِ شامُک بازر چھُنہ ختم گژھان، یُتھُے بازار شام ختم چھُ گژھان، ییٚتٮ۪تھ چھُ مسجد اموی، یَتھ وَنان چھِ یزید سُنٛد دربار۔ اَتھ یزید سٕنٛدِس دربارس منٛز چھُ شاید ییٚتہِ پٮ۪ٹھ روڈ تام فٲصلہٕ تہٕ دربارس منٛز چھُ اِنسان دٲخل گژھان۔ بازر مۄکلیو، ییٚتٮ۪تھ زٕ بٔڑۍ ستوٗن چھِ، زٕ بٔڑۍ ستوٗن چھِ، زٕ بٔڑی ستوٗن چھِ۔ امام زین العابدینس یُتھُے یِم وٲلِکھ، یِمو ناکو پٮ۪ٹھ وٲلِکھ، ییٚمہِ ساتہٕ یِم یَتھ کھُلہٕ جایہِ منٛز وٲتۍ، مسجد چھُ ہُتٮ۪تھ۔ حضرت زینب دپان جناب سجادس، دپان چھِس، اے سجاد، أسۍ کیٛازِ رُکٲے؟ دوٚپنس، پۄپھ گٔے، اَتہِ چھُ یزیدُک دربار، سُہ چھُ یِوان سجاد۔ دپان چھُس، یہِ دربار چھُ یِوان سجاونہٕ۔ آیا پوشو سۭتۍ اوس یہِ سجاوُن؟ کِتھ کٔنۍ اوس یہِ سجاوُن؟ جناب زینب کبریٰ ژادرِ روٚستُے، لیلیٰ، فضہ، اُمِ کلثوم ژادرِ روٚستُے۔ راوی روایت کران، دپان، یُس زن یہِ 40 قدم جاے چھِ، ییٖتِس منٛز یِمن دربارس منٛز چھُ واتُن۔ راوی روایت کران، دپان، مےٚ بوٗزٕ واریاہ بانگہٕ، ییٖتِس کالس تِمو قدم ژٲلۍ اندر۔ حسین سٕنٛدیو وطنو والیو، راوی ونان، 40 فُٹ تہِ ٲس نہٕ جاے، مےٚ بوٗز تیٖژٕ بانگہٕ، ییٖتِس کالس زینب وٲژ دربارس منٛز۔ امیُک مطلب کیٛاہ چھُ؟ امیُک مطلب چھُ، یِم شٲمی آیہِ سٲری وحشین ہٕنٛدۍ پٲٹھۍ حضرت زینبس تہٕ حضرت سکینس، بیٚیہِ سید سجادس برونٛہہ کنہِ۔ أسۍ وٕچھان یِم کِتھ کٔنۍ چھِ ننگے پاو۔ کیٛاہ اوس؟ ازدحام کوٗتاہ لوٚگُکھ۔ ییٚمہِ ساتہٕ یہِ راوی چھُ وَنان کہِ یہِ اَتہِ گٔے واریاہ بانگہٕ، اَمیُک مطلب گوٚو یِمن 40 فُٹن پکنس خٲطرٕ کٔژ دۄہ لٔگۍ حضرت زینب۔ یہِ چھُ مطلب کِتھ کٔنۍ ٲسۍ شٲمی آمٕتۍ علی مرتضیٰ سٕنٛزن تِمن عصمتن وٕچھنہِ۔ میانیو عزیزو، راوی روایت کران، ییٚمہِ ساتہٕ اہل بیت اطہار، ییٚمہِ ساتہٕ شاہ دربارِ یزیدس منٛز وٲتۍ، یِمن ٲس نہٕ سرن پٮ۪ٹھ ژادرِ کینٛہہ، یِمن ٲس نہٕ سرن پٮ۪ٹھ ژادرِ کینٛہہ۔ یِم آسہٕ سارے سوٗر مٔتھِتھ، یِم آسہٕ سارے سوٗر مٔتھِتھ، یِم آسہٕ سارے سوٗر مٔتھِتھ، تاکہِ کٲنٛسہِ گژھِ نہٕ تشخیٖص، یہِ کۄس بیٖڑ چھِ تہٕ یہِ کۄس بیٖڑ چھِ۔ راوی مقاتلس منٛز ونان، دپان، ییٚمہِ ساتہٕ یزید سُنٛد سُہ تخت اوس، یِم زن اسیٖر أنِکھ، یِم تھٲیِکھ یزیدس تختس برونٛہہ۔ یِم تھٲیِکھ یزیدس تختس برونٛہہ کنہِ۔ کِتھ کٔنۍ تھٲیِکھ تختس برونٛہہ کنہِ؟ گۄڈٕنیتھ روٗد امام سجاد۔ تٔمِس اوس دٔچھنِس اتھس منٛز حضرت سکینہ تھپھ تُلِتھ۔ کھووُرِس اتھس منٛز اوسُس حضرت امام باقر۔ تٔمِس پتہٕ کۄس ٲس؟ اولیاء مکرمہ جناب زینب۔ جناب زینب کبریٰ ہس پتہٕ کنہِ کۄس ٲس؟ حضرت جناب ام کلثوم۔ تمہِ پتہٕ آسہٕ باقٕے بیٖڑ۔ ییٚمہِ ساتہٕ یِم، راوی ونان، ییٚمہِ ساتہٕ یِم اتھ دربارس منٛز وٲتۍ، حضرت زینبن کیٛاہ وُچھ؟ أمۍ وُچھ اکھ زنان چھِ یزید سٕنٛدِس تختس سۭتۍ۔ تٔمِس چھُ ژادر لٲگِتھ، مگر ژادر چھِ بٲگِتھ۔ یُتھُے جناب زینب کبریٰ ہن أمِس کُن وُچھ، أمۍ دوٚپ، "یہِ چھِ ہِنٛدا، یہِ چھِ ہِنٛد، یہِ چھِ ہِنٛد، یہِ چھِ یزید سٕنٛز زنان ہِنٛد۔" یہِ کۄس ٲس یہِ ہِنٛد؟ یہِ چھِ، تٲریٖخ چھِ ونان، اکھ یہوٗدۍ اوس، تٔمِس ٲس کوٗر۔ تٔمِس ٲس کوٗر۔ یہِ گٔے 2، 4، 5 مِنٹ بس، اَمہِ زیادٕ نہٕ کینٛہہ۔ دَپان تٔمِس ٲس کوٗر، یہِ ٲس سٮ۪ٹھاہ بٮ۪مار۔ یہِ ٲس سٮ۪ٹھاہ بٮ۪مار۔ یُتھُے أمِس علاج بنیو نہٕ کینٛہہ، یہوٗدۍ گوٚو کٔمِس تام نِش، تٔمۍ دوٚپنَس، "ہو، أمِس تام چھُے نہٕ علاج کینٛہہ، ژٕ گژھ مدیٖنہٕ، تَتہِ چھُے علی مرتضیٰ۔ علی مرتضیٰ ہَس نِش گژھ، سُے کَرِ ژےٚ علاج۔" دَپان یہِ شخص گوٚو حضرت علی مرتضیٰ ہَس نِش، دوٚپنَس، "اے امیر المومنین، مےٚ چھِ لۄکٕٹ کوٗر، 16 ؤرِش چھےٚ کوٗر۔ أمِس چھَم کوٗر، تٔمِس چھِ اَکھ لا علاج بٮ۪مٲرۍ۔ بیٚیہِ دِیِو نا کینٛژھا تاکہِ سۄ گژھِ ہا ٹھیٖک۔" دَپان امیر المومنینَس دوٚپنَس، دوٚپُن، پنٛنِس کٔژِ تام کٔرۍتَس، دوٚپنَس، کیٛاہ آسہِ؟ ییٚمہِ ساتہٕ امام حسینس نِش یہِ آب آسہِ نیُن، تٔمۍ تَتھ پھۄکھ آسہِ۔ ہا؟ تٲریٖخ لیکھان، ییٚمہِ ساتہٕ أمۍ شخصن آب اوٚن، أمۍ دیُت یہِ پننہِ کورِ، دوٚپُس، "کوٗری، ژٕ اَژھ اندر، ژٕ ترٛاو یہِ پننِس پانس پٮ۪ٹھ۔" ییٚمہِ ساتہٕ کورِ یہِ پننِس پانس پٮ۪ٹھ ترٛوو، وُنہِ گوٚو، وُنہِ اوس أمِس وُنہِ یہِ غسل کرنَے، یہِ گٔے صحت یاب، یہِ آیہِ مٲلِس نِش۔ دوٚپُس، "بابا،" دوٚپُس، "بابا، یہِ کیٛاہ معجزٕ گوٚو؟ بہٕ گٔیَس ٹھیٖک۔" دوٚپُس، "کوٗری، ژےٚ چھےٚ نا پتہ؟ اَتھ ہے چھُ حسینن پھۄکھ دیُتمُت۔" دوٚپُس، "کوٗری، ییٚتہِ چھُ حسینن پھۄکھ دیُتمُت۔ سُہ ہے چھُ علی مرتضیٰ سُنٛد فرزند۔" دوٚپُس، "بابا، مےٚ چھِ اکھ آرزوٗ۔ بابا، مےٚ چھِ اکھ آرزوٗ۔ مےٚ دِکھ نا اَکہِ لَٹہِ حسینس۔" دوٚپنَس، "مےٚ دِکھ نا اَکہِ لَٹہِ حسینس۔" أمۍ دوٚپُس، "کینٛہہ چھُنہٕ۔" دَپان، أمۍ یہوٗدِ کوٚر سفر، یہِ ووت خانہ امیر المومنینس نِش، أمِس کورِ ہٮ۪تھ، ہا، کورِ ہٮ۪تھ ووت۔ ییٚمہِ ساتہٕ یہِ امیر المومنین سٕنٛدِس گرس پٮ۪ٹھ ووت، أمۍ دوٚپ یِمن، "مےٚ چھُ امام حسینس سَمکھُن۔" دوٚپُس، "ؤلِو۔" یُتھُے یہِ ژاو، أمِس پتہٕ پتہٕ ٲس أمۍ سٕنٛز یہِ کوٗر۔ امام حسینن دوٚپنس، دوٚپنس، "اہلاً و سہلاً، ؤلِو، أژِو۔" یُتھُے کورِ پٮ۪ٹھ نظر پٔرٕس، دوٚپُس، "ہے، یِم اَنُن یور۔ یہِ نِن میانہِ بیٚنہِ زینب کبریٰ سۭتۍ۔ تِکیٛازِ کہِ أسۍ چھی نہٕ دِوان غیر محرمس، أسۍ چھی نہٕ دِوان غیر محرمس زیادٕ ملاقات، أسۍ چھی نہٕ دِوان ملاقات کینٛہہ، ژٕ نِن یہِ میانہِ زینبس نِش۔" یُتھُے یہِ ہیٚتھ حضرت زینبس نِش واتان، یہِ چھِ تٔمِس دَپان، "اے بنت رسول"، یہِ چھِ ہٮ۪وان وۄنۍ أمِس وَننُے یوت، "اے بنت رسول"، جناب زینب کبریٰ کیٛاہ کران؟ سۄ اَنان أکِس جایہِ ژادر، ترٛاوان چھَس کَلَس پٮ۪ٹھ، دَپان چھَس، "کوٗری، سٲنِس گرس منٛز یا أکِس کورِ چھِ زیٖنت، ییٚمہِ ساتہٕ سۄ یِیہِ، تٔمِس ہے گژھِ آسُن پردٕ۔ تٔمِس ہے گژھِ آسُن پردٕ۔" میانیو کوریو، وٕچھِو پردس پٮ۪ٹھ کیٛاہ چھُ اصرار۔ سۄ چھِ سائلہ یِوان، مگر جناب زینب کبریٰ چھَس دَپان، دَپان چھَس، أکِس کورِ ہٕنٛز زیٖنت ہے چھُ پردٕ، ژٕ لاگہِ یہِ پردٕ، بہٕ کَرٕ ژےٚ سۭتۍ کَتھ۔ وۄنۍ چھُ آز دۄہ، ہیٚنٛدۍ چھِ تختس پٮ۪ٹھ، پردس منٛز۔ ہیٚنٛدِ چھِ ژادر کلس پٮ۪ٹھ۔ جناب زینب کبریٰ چھِ ژادر۔ صبر، صبر، بس زٕ کلمہٕ، زٕ کلمہٕ، زٕ کلمہٕ، زٕ کلمہٕ، زٕ کلمہٕ، زٕ کلمہٕ، زٕ کلمہٕ۔ ییٚمہِ ساتن حضرت زینبن یہِ ہیٚنٛد پرٛزنٲو، حضرت زینبن پرٛزنٲو نا ہیٚنٛد، یُتھُے أمۍ ہیٚنٛد پرٛزنٲو، أمۍ دوٚپ اُمہِ کلثومس، دوٚپُس، "اے اُمہِ کلثوم، یہِ چھا نہٕ وٕچھان یہِ کۄس چھِ برٛونٛہہ کَنہِ؟" اُمہِ کلثومن دوٚپنس، دوٚپنس، "اے زینب، کیٛاہ پرٛزناوان بہٕ یہِ؟" دوٚپنس، "اے زینب، ینہٕ پٮ۪ٹھ مےٚ عباس مول، مےٚ نَے چھُنہٕ گاشے چھُنہٕ ینہٕ پٮ۪ٹھ عباس مول۔" جناب زینبن دوٚپنس، دوٚپنس، "اے اُمہِ کلثوم، دِقت کر، دِقت کر، وٕچھ یہِ کۄس چھِ، یہِ چھِ ہیٚنٛد۔" دوٚپنس، "اے زینب، یہِ آوا وقتس بناوتھ، ییٚمِس اَسہِ پردٕ ہیٚچھنوو، سۄ چھِ پردس منٛز، تہٕ أسۍ چھِ پردٕ روٚستُے۔" راوی روایت کران، راوی روایت کران، دپان حضرت زینبن دوٚپ سعدی بیبن، دوٚپنس، "تُہۍ تھٲیِو کلہٕ بۄن کُن، سر تھٲیِو بۄن، تاکہِ ہم پہچانہِ نہٕ تۄہہِ۔ راوی روایت کران، دپان، ییٚمہِ ساتہٕ یِمو بیٖبو سر بۄن ترٛوو، ہِندس پیٚیہِ یِمن پٮ۪ٹھ نظر۔ ہِندس پیٚیہِ یِمن پٮ۪ٹھ نظر۔ یُتھُے یِمن ہِندس پٮ۪ٹھ نظر پیٚیہِ، ہِندن کوٚر یِمن سوال، دوٚپنس، "تُہۍ کتہِ چہِ چھِو؟" تِکیازِ کہِ دپان ہِندس مُتعلق چھُ کہِ ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ کرامات گٔے، ییٚمہِ ساتہٕ یہِ شفا یاب گٔے، یُتھُے یہِ خاندرس ہٕنٛدِس سِنس منٛز وٲژ، یہِ نی معاویَن بگٲیِتھ، پتہٕ کوٚرنس یہِ رِزقا۔ مگر دپان تمہِ دۄہ پٮ۪ٹھ حظ، ییٖتِس کالس یہِ زِندٕ ٲس، یہِ ٲس امام حسین سٕنٛدِس ناوس پٮ۪ٹھ صدقہٕ تہِ کران، مجلسہٕ تہِ کران، تہٕ ہمیشہِ ٲس پننِس مولاہس یاد کران۔ راوی روایت کران، ییٚمہِ ساتہٕ ہِندس یِمن کُن نظر پیٚیہِ، دوٚپنس، "من أي بلاد أنتم؟ تُہۍ کمہِ شہرٕچ چھِو؟ تُہۍ کمہِ وطنٕچ چھِو؟" دپان جناب زینبن دوٚپنس، "نحن من البلاد المدینہ۔" دوٚپنس، "أسۍ چھِ مدیٖنہٕ چہِ۔" دپان یُتھُے یوت اوس جناب زینب کبریٰ ہس ونُن، دپان یہِ ہِند ؤژھ بۄن۔ ہِند ؤژھ بۄن، ہِند ؤژھ بۄن، تمہِ تختہٕ پٮ۪ٹھ آیہِ جناب زینب کبریٰ ہس برونٛہہ کُن۔ دوٚپنس، "تُہۍ چھِو مدیٖنہٕ چہِ؟" دوٚپنس، "آ۔" جناب زینبن دوٚپنس، "ژٕ کیازِ ؤژھٕکھ؟ ژٕے ٲسٕکھ تختس پٮ۪ٹھ، ژٕ کیازِ ؤژھٕکھ؟" دوٚپنس، "اے محترمہ، ژےٚ چھے نہٕ پتہ، میون آبہٕ چھُنہ مدیٖنس منٛز۔" دوٚپنس، تٔمۍ سٕنٛدِ آبہٕ سٕنٛدِس احترامس منٛز اگر مدیٖنہٕ پٮ۪ٹھ کانٛہہ تہِ چھُ یِوان، بہٕ چھَس تِہنٛزِ نوکری خٲطرٕ برونٛہہ کُن یِوان۔ جناب زینبن دوٚپنس، "چون آبہٕ کُس چھُ مدیٖنس منٛز؟" دوٚپنس، "اے خاتوٗن، ژےٚ چھے نا پتہ، میون حسین چھُ تتہِ، علی شیر خدا سُنٛد فرزند چھُ تتہِ، امام حسین چھُ تتہِ۔" جناب زینبن دوٚپنس، "سُہ زانکھا نا ژٕ؟" دوٚپنس، "بِلکُل۔ بہٕ زانن سُہ، سُہ چھُ میون آبہٕ۔" دوٚپنس، "بیٚیہِ کُس زانن؟" دوٚپنس، "بیٚیہِ زانن بہٕ حضرت علی اکبر، سُہ چھُ تٔمِس فرزند۔ ژےٚ چھے پَے، سُہ چھُ تیُتھ خوٗبصوٗرت، یُتھُے تٔمِس کُن چھُ وٕچھان، زَن چھِ أسۍ پیغمبرس کُن وٕچھان۔" کیٛاہ ووٚننس؟ دوٚپنس، "تٔمِس چھُ بیٛاکھ فرزند، تٔمِس چھُ ناو علی اکبر۔ ییٚمہِ ساتہٕ أسۍ تٔمِس کُن چھِ وٕچھان، ییٚمہِ ساتہٕ أسۍ تٔمِس کُن چھِ وٕچھان، اَسہِ چھِ رسوٗل سٕنٛز یاد ژلان۔ بیٚیہِ چھُ تٔمِس بابتھٕر قٲسِم، بیٚیہِ چھُ تٔمِس بابتھٕر قٲسِم۔" ونان گٔیَس سُہ اہل بیتن ہُنٛد ذِکر۔ جناب زینبس یُتھُے تاب روٗد نہٕ، دوٚپنس، "ژےٚ چھَکھ سارنٕے ہُنٛد ذِکر کران، تِمن چھِ بیٚنہِ تہِ کینٛہہ۔" دوٚپنس، "اے خبردار خاتوٗن۔" دوٚپنس، "تِہنٛزن بیٚنٮ۪ن ہُنٛد مہٕ ناو۔" دوٚپنس، "ژےٚ چھےٚ نہٕ پَے ژٕ کَتھ دربارس چھُکھ۔ ژےٚ چھےٚ نہٕ پَے۔" جزاک اللہ۔ جزاک اللہ۔ خبردار، دوٗر یار ہیوٚتُکھ۔ ژےٚ چھے پتہ؟ ژےٚ چھے پتہ؟ جزاک اللہ۔ جزاک اللہ۔ اے خاتوٗن، ژےٚ چھے پتہ؟ ییٚمہِ ساتہٕ تِہِنٛدۍ بابن یہِ ارادٕ کوٚر، یِم بیٚیہِ یِن کوفہٕ، دوٚپُن، تٔمۍ لوگ شامُک وقت، بیٚیہِ دوٚپُن پوٚژھ، یُتھ نہٕ کانٛہہ دارِ دروازٕ کھولیو، یُتھ نہٕ کانٛہہ نٮ۪بر نیریو، تِکیٛازِ کہِ میون آز چھُنہٕ وول۔ ژٕ چھَکھ تِہُنٛد ذِکر کران؟ دَپان، ژےٚ چھےٚ نا پَے، یہِ چھُ أکِس شرٲبی سُنٛد دربار۔ دَپان، ژےٚ چھےٚ نا پَے، تِم کٔمۍ سٕنٛزِ کورِ چھِ؟ تِم چھِ تٔمۍ سٕنٛزِ کورِ۔ تٔمِس فاطمہ زہرا سٕنٛز کورِ۔ ییٚمہِ ساتہٕ سُہ شہیٖد گٔے، تٔمۍ سُنٛد جنازٕ تُلُکھ راتھ کیُتھ، تاکہِ غیر محرم وٕچھِ نہٕ تٔمِس۔ ژٕ چھَکھا تِہُنٛد ذِکر کران؟ دَپان جناب زینبس ییٚمہِ ساتہٕ تاب روٗد نہٕ، ییٚمہِ ساتہٕ تاب روٗد نہٕ، ییٚمہِ ساتہٕ تٔمۍ پَنُن مٲلِک پَتہٕ ہٹوو، دوٚپنَس، اے ہِنٛد، بہٕ چھَس زینب۔ حسین۔ دوٚپنس، اتھ منٛز چھِ صدٕے حسین۔ علی اکبر چھُ ییٚتہِ، علی اصغر چھُ ییٚتہِ، براس قاسم چھُ ییٚتہِ، عباس چھُ ییٚتہِ۔ دپان ییٚمہِ ساتہٕ ہِندٕ ودُن، ییٚمہِ ساتہٕ تٔمۍ گِریہ کوٚر، پتہٕ یزید ووٚتھ تختہٕ پٮ۪ٹھٕ، تٔمۍ تُج یہِ ژادر، پنٕنۍ ژادر، پنٕنۍ عبا تہٕ ترٛٲوٕن کٔمِس؟ کٔمِس؟ أمِس ہِندِ کلس پٮ۪ٹھ۔ دوٚپنس، اے ہِند، چھکھ نا وٕچھان، ییٚتہِ چھُ غٲر محرمن ہُنٛد مجمع۔ ژٕ کِتھ کٔنۍ ترٛایَکھ بِلا ژادر؟ بِلا ژادر کِتھ کٔنۍ ترٛایَکھ؟ تہٕ دپان ہِندِ دوٚپنس، دوٚپنس، یِمو بہٕ ژادر ہیٚچھنٲوٕس۔ یِمو بہٕ ژادر ہیٚچھنٲوٕس۔ تِہِنٛدٮ۪ن سرن پٮ۪ٹھ چھَنہٕ ژادر۔ مےٚ کیٛاہ کَرِ یہِ چٲنۍ ژادر؟ عزیزو، اصحاب مقاتل ونان، اصحاب مقاتل ونان، دپان ییٚمہِ ساتہٕ دربارس منٛز شور ووٚتھ، أتھۍ اثناہس منٛز، أتھۍ اثناہس منٛز بٲنٛگۍ لٲج بانٛگ پرٕنۍ۔ دپان ییٚمہِ ساتہٕ بٲنٛگۍ لٲج بانٛگ پرٕنۍ، ییٚمہِ ساتہٕ سُہ ووت، اشہد ان محمدا رسول اللہ، اشہد ان محمدا رسول اللہ۔ دپان امام سجادن کوٚر یزیدس کُن اشارٕ، دوٚپنس، اے یزید، ژےٚ وُچھُتھ نا بٲنٛگۍ دِژ شہادت؟ دوٚپُن، اشہد ان محمدا رسول اللہ۔ دوٚپنس، اے یزید، مےٚ وَن تہٕ اکھ سوال۔ دوٚپنس، مےٚ وَن تہٕ اکھ سوال، یُس زن یہِ محمد رسول اللہ چھُ، یہِ اوسا چون جد کِنہٕ یہِ اوس نہٕ؟ دوٚپنس، اگر یہِ ووٚنُتھ کہِ یہِ چھُ چون جد، تیٚلہِ ووٚنُتھ اَپُز۔ اگر یہِ مونُتھ، بیٚیہِ یُس زن صحیح چھُ، یہِ چھُ میون جد، ژٕ وَن، اَسہِ کیٛازِ أنِتھ یَتھ دربارس منٛز؟ ژےٚ کیٛازِ أنِتھ یَتھ دربارس منٛز؟ دپان دربارس منٛز ووت تیُتھ شور، تیُتھ شور ووت، یزیدن ووٚن أکِس جلادس، دوٚپنس، أمۍ سُنٛد سر کر کڑ۔ دوٚپنس، حضرت سجاد سُنٛد سر کر قلم۔ دپان ییٚمہِ ساتہٕ أمۍ جلادن چھُرۍ کٔڑۍ، ییٚمہِ ساتہٕ سُہ سر قلم کرنہِ آو بیمارِ کربلاہس۔ دپان ییٚمہِ ساتہٕ سُہ بیمارِ کربلاہس نزدیٖک ووت، دپان یک بہ یک اولیاء مکرمہ جناب زینب کبریٰ ہن تھوو تٔمۍ سٕنٛدِس ۂٹِس پٮ۪ٹھ ہوٚٹ۔ دوٚپنس، اے یزید، یہِ دِمے نہٕ بہٕ ژےٚ کرنہٕ۔ دوٚپنس، اے یزید، یہِ دِمے نہٕ بہٕ کرنہٕ، تِکیٛازِ کہِ یہِ چھِ میٲنۍ بٲے سٕنٛز امانت۔ یہِ چھے میٲنۍ بٲے سٕنٛز امانت۔ دپان یوٗتاہ گوٚو گِریہ شروٗع، یزیدن دوٚر حُکم، دپان أمِس زینبس تہِ ژٔٹِو ہوٚٹ۔ دپان ییٚمہِ ساتہٕ یزیدن یور زینبس ژٔٹِو ہوٚٹ، دپان یک بہ یک آے فضا، تٔمۍ ترٛوو یِمن دۄشوٕنی پٮ۪ٹھ پان۔ ییٚمہِ ساتہٕ یزیدن وُچھ، یہِ پیٖرِ زن آے، أمۍ ترٛوو پنُن پان یِمن پٮ۪ٹھ، دوٚپُن جلادس، یِم ترٛٮ۪شوَے کٔرِتھ۔ اے جلاد، یِم ترٛٮ۪شوَے کٔرِتھ قتل۔ دپان ییٚمہِ ساتہٕ جلاد أمِس نزدیٖک آو، دپان حضرت فضاہن ڈول پنُن یِم زن پنٕنۍ مس وال چھِ۔